تِتھۍ۔ ناظرین، جے کے بھومی ہیومن ویلفیئر سوسائٹی کہِ طرفہٕ جتندر جوت سُنٛد مایہِ بوٚرُت نمسکار۔ ناظرین، تۄہہِ چھِ پتہ زِ سٲنِس سماجس منٛز چھِ تِتھۍ کینٛہہ نفر، یِم زن چاہے ایج کۄس تہِ آسہِ، ایج چھِنہٕ میٹر کران، لۄکٕٹ ٲسِن ایج یا بٔڑ، لیکن ٹیلنٹ چھِ کتھ کران۔ یِتھے کٔنۍ چھِ آز اسہِ سۭتۍ تِم اکھ شخصیت ونو، ییٖژاہ لۄکچہِ ایج منٛز یُس تِم کٲم چھِ کران، سُہ چھِ پٔزۍ پٲٹھۍ تھٮ۪کُن لایق۔ اگر ونو، مطلب، اسو نہ تیٚلہِ لسو کِتھ کٔنۍ۔ أتھۍ سلسلس منٛز چھِ أزِکۍ سٲنۍ مہمان، مطلب، دپان چھِنہ، تعریف کے محتاج نہیں ہے۔ سُہ چھِ، مطلب، تِہُنٛد ناو ٲسِو تُہۍ گرٕ گرٕ زانان، تِہُنٛد ناو چھُ انیل کول چنگاری، یعنی چنگاری چھِ یِمن پیارٕ سان لُکھ ونان۔ ؤلِو، آز گژھو یِمنٕے روٗبروٗ تہٕ یِمنٕے پرٛژھو یِہنٛزِ زندگی متعلق۔ انیل جی، تُہُنٛد واریاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ کوٚروٕ آز ٹایم سانہِ ییٚمہِ پروگرام خٲطرٕ، یَتھ ناو اکھ زان اکھ پہچان چھُ۔ تۄہہِ تہِ تہٕ بیٚیہِ وٕچھن والٮ۪ن سارنٕے ناظریٖنن، سمست کے پی برادری، انیل چنگاری ہُنٛد وۄتھِ وٲنجہِ لولہٕ تہٕ مایہِ بوٚد نمسکار۔ تہٕ بہٕ چھُس سٮ۪ٹھاہ شُکر گُزار جے کے بھومی ہیومن ویلفیئر سوسائٹی، مےٚ چھُ تگان۔ یِہُنٛد چھُس بہٕ بڑٕ شُکر گُزار کہِ یِمو تھووُس بہٕ چتس، مےٚ پیوٚو پرٛارُن یتھ انٹرویو رٮ۪تس۔ ناظرین، پٔزی پٲٹھۍ چھِ، مطلب، دِل خۄش گژھان، ییٚلہِ أسۍ انیل چنگارِس سۭتۍ کُنہِ وقتہٕ تہِ بیٚہمو کُنہِ تہِ جایہِ۔ انیل جی، مےٚ ؤنۍتو تُہۍ ییٚتٮ۪س اکھ، اگر بہٕ تۄہہِ انیل جی وَنہٕ یا چنگاری جی وَنہٕ، تہٕ تۄہہِ ما چھُ کانٛہہ اعتراض اَتھ منٛز، تُہۍ یِتھ کٔنۍ تُہۍ پسنٛد کٔرِو؟ پتہٕ کیٛاہ کرو تہِ بہٕ تہٕ۔ اچھا، مےٚ ؤنۍتو انیل جی، تُہنٛز جیٖونی ہٕنٛز شروٗعات کتہِ سپٕز؟ مطلب، یِتھ کٔنۍ تُہنٛز جنم بھوٗمی چھِ، مطلب، تۄہہِ ایجوکیشن حٲصِل کٔرٕو، کتہِ بیٚیہِ کِتھ کٔنۍ؟ شروٗعات، اگر بہٕ وَنہٕ، شروٗعات مہرا گٔے مےٚ بیڈَس پٮ۪ٹھٕے، بہٕ زایَس بیڈَس پٮ۪ٹھٕے۔ اچھا، اچھا۔ تہٕ لۄکچار چھُ مےٚ، بہٕ چھُس بیسِکلی، یُس مےٚ نیٹِو لینڈ چھُ، we belong to Kashmir، أسۍ چھِ سٲری کٲشِرۍ پنڈت۔ کٲشِرۍ۔ تہٕ پَنٕنۍ یۄس مادری زبان چھِ، اَسہِ پَزِ أتھۍ لول، ماے تہٕ پوچھُر کَرُن۔ بِلکُل۔ تہٕ یُس سون مادری وطن چھُ، بہٕ چھُس ڈسٹرکٹ اننت ناگ آسہِ تۄہہِ، ضلع اننت ناگ، تَتیُک اکھ لۄکُٹ اکھ قصبہٕ، یُس شانگس کانسٹیچُونسی اندر چھُ یِوان، تَتھ چھِ وَنان وۄترُس، برارِ آنگن آسہِ تۄہہِ وۄترُس برارِ آنگن بوٗزمُت۔ آ، شانگس نوگام۔ بِلکُل، بِلکُل، شانگس نوگام۔ تۄہہِ چھُوا اَمہِ سۭتۍ پَنُن پان تہِ ہُہ، یہِ تُہۍ تہِ چھِو۔ أسۍ تہِ چھِ کٲشِرۍ۔ بِلکُل، بِلکُل۔ تہٕ بہٕ مہرا چھُس، تٔتی چھِ میٲنۍ پیدٲیِش گٔمٕژ۔ تہٕ سفر روٗد یِتھ کٔنۍ ییٚمہِ، تُہۍ ؤنِو، ویدر مونو ایکٹنگٕچ، ایکٹنگ ہٕنٛز کَتھ کَرو أسۍ۔ بِذٲتی یُس یہِ ایکٹنگ چھُ آسان، یہِ چھُ ترٛٮ۪ن چیٖزَن سۭتۍ بَنان۔ First one is observation, then after that imagination. ترٛیٚیِم چھُ concentration on that very imagination and observation. یُس أسۍ کنسنٹریشن چھِ کران، امیجنیشن تہٕ آبزرو، یُس ارد گرد تُہۍ پننِس ماحولس، سراؤنڈنگس منٛز وٕچھان چھِو کینٛہہ تہِ یا بوزان چھِو کینٛہہ، تٔتھۍ أسۍ کاپی چھِ پٮ۪وان کرُن۔ بِلکُل۔ اینڈ تَمہِ پتہٕ کرو کتھ أسۍ کامیڈی ہٕنٛز، سپیشلی کرو یہِ ٲس ایکٹنگ ہٕنٛز کتھ۔ کامیڈی چھُ دپان، کامیڈی چھُ اکھ تیُتھ ذٔریعہٕ اکھ لُکن تام پنُن میسیج واتناونہٕ خٲطرٕ۔ اگر اتھ منٛز پٔتۍ کِنۍ میسیج تہِ آسہِ، تیٚلہِ چھُ یِوان یہِ زیادَے رُت ماننہٕ کہِ دِل تہِ گژھن لُکن ہٕنٛدۍ شاد۔ تہٕ دوٚیِم، اگر تُہۍ کانٛہہ پنُن میسیج چھُو سوشل ایشوزن رِلیٹڈ یا کانٛہہ تہِ ہیٚچھناونُک غرضہٕ کہِ مطلب پنٕنۍ ینگسٹرز چھِ سٲنۍ نوجوان پیٖڑی، یِمن تام یا زِٹھٮ۪ن تام کانٛہہ کینٛہہ چیٖز چھُ واتناوُن، مےٚ چھُ باسان کامیڈی چھُ اکھ بیسٹ ذٔریعہٕ۔ تہٕ سۭتۍ سۭتۍ چھُس بہٕ یہِ تہِ ونان کہِ یُس یہِ کامیڈی چھِ دپان، کامیڈی اگر ونو، امِچ ڈیفینیشن چھِ الٹا پلٹا is comedy. بِلکُل۔ مطلب، اگر أسۍ وَنہٕ بہٕ اَکھ، یہِ گژھِ پٔزی پٲٹھۍ تُہٕنٛز کَتھ روٗزِن موٗجوٗد۔ الٹا پلٹا، تُہۍ چھِو تۄہہِ پانَے کَتھ۔ مےٚ ؤنِو تُہۍ، یُتھُے تۄہہِ جسپال بھٹی سۭتۍ کٲم ٲسِو کَران، تُہۍ ٲسِو تِمَن سۭتۍ کٲم کَران، سُہ سفر کیُتھ روٗد تہٕ تۄہہِ کیٛازِ پیوٚوُ تَتہِ سُہ ترٛاوُن، تُہۍ آیوٕ واپَس؟ اَدَروایز، مےٚ چھُنہٕ ییٚتہِ نَس کانٛہہ حرجہٕ وَننَس زِ تُہۍ ٲسِو وٕنکیٚس بالی وُڈَس منٛز اَکھ سٹار اَکھ۔ یِتھ کٔنۍ أسۍ وَنان چھِ کپل شرما، مےٚ چھُ باسان، تُہۍ چھِو کپل شرما سٕنٛدِ کھۄتہٕ یُس زَن تۄہہِ أنٛدرٕ اَکھ ٹیلنٹ چھُ قۄدرَتَن بخشومُت، سُہ جان۔ مےٚ ؤنۍتو اَتھ سفرَس مُتعلِق۔ بِلکُل۔ وٕچھِو، ہمیشہٕ کُنہِ تہِ لایفہِ منٛز کانٛہہ تہِ ٲسۍتن، کٲنٛسہِ پروفیشن، ویدر سُہ ایکٹنگ رِلیٹڈ ٲسۍتن یا کانٛہہ تہِ پروفیشن، ویدر ڈاکٹر، انجینئر چھِ یا سانہِ سوسایٹی منٛز چھِ واریاہ تِتھۍ بیوروکریٹ تہِ درٛامٕتۍ یا باقٕے چیٖز، مگر سرکمسٹانسز چھِ کُنہِ ساتہٕ تِتھۍ گژھان کہِ اَسہِ چھُ پٮ۪وان کینٛہہ چیٖز وایِنڈ اپ ہٮ۪کو نہٕ، مطلب اکھ ڈایورجن یُس چھُ یِوان کُنہِ ساتہٕ، موڈ چھُ یِوان، بِلکُل، دَپان چھِ ییٚتٮ۪ن چھُ ڈایورجن کَرُن، اَتٮ۪ن چھُ کٲم چلُن تِتھَے کٔنۍ۔ یہِ چھُ آسان سورُے دَیَس تام۔ أمِس یُس پاک، یُس پروردگار، أمِس دَے چھِ وَنان، بھگوان چھِ وَنان، سورُے تٔمۍ سٕے تام آسان سٲنۍ ڈیسٹِنی لیٖکھِتھ، کَتٮ۪ن رِزقٕکۍ دانہٕ کَتٮ۪ن آسان لیٖکھِتھ۔ تہٕ مگر یہِ ہسا یہِ سیکنڈ کَتھ یُس تۄہہِ ؤنوٕ کہِ تۄہہِ وَنیوٕ، وۄنۍ ٲس یہِ کَتھ تۄہہِ تام۔ ہاں، تۄہہِ کٔرٕو واریاہ اَصٕل سوال۔ مےٚ دوٚپوُ تۄہہِ، یہِ چھِ ڈیسٹِنی آسان، ییٚتٮ۪ن رِزقٕکۍ دانہٕ آسان لیٖکھِتھ، توٚتام چھُ بھگوان واتناوان۔ ڈایورجن چھُ یِوان وننہٕ، مطلب منزل ہیٚکِو نہٕ تُہۍ ترٲیِتھ کینٛہہ۔ تہٕ وَتہٕ چھِ چینج گژھان، مگر یۄس سٲنۍ، آ، بِلکُل۔ تہٕ تُہۍ چھِو وَنان یُس یہِ موڈ آو لایفہِ منٛز یا کینٛہہ، سورگیہ جسپال بھٹی جی، یِمن king of comedy, legend of comedy ٲسۍ وَنان، کیٛازِکہِ تِہُنٛد یُس سٹایَر اوس، یَتھ کٹاکش ٲسۍ وَنان، سُہ تِم ٲسۍ کُنہِ سوشل اِشوٗ ٲسۍ آسان، دفترٕکۍ اِشوٗ۔ اگر تُہۍ وٕچھِو ہِندُستانَس منٛز اگر گۄڈٕنِچ کامیڈی کٔر، سۄ کٔر جسپال بھٹی جی سٹارٹ۔ بیٚیہِ تِژھ کامیڈی یَتھ منٛز نہٕ کانٛہہ ولگیرِٹی ٲس، یُس فیملی سۭتۍ آز تام چھِ سٲری، تِہُنٛد فلاپ شو ٲسۍتن، تِہُنٛد الٹا پلٹا ٲسۍتن، ماحول ٹھیٖک ہے اوس تِمن، تِہنٛز موٗوی ٲس، لاسٹس منٛز آیہِ تِہنٛز movie power cut, before that ٲس یہِ ہسا یہِ جیجا جی۔ تٔتھۍ پٮ۪ٹھ اوس یہِ بیسڈ یہِ سیٖریل یَتھ منٛز بہٕ تِمن سۭتۍ کٲم اوسُس کران۔ تَتھ ٲسۍ وَنان thank U جیجا جی۔ آن سب ٹی وی اوس سُہ چلان۔ تَتھ ٲسۍ 52، 52 ایپیسوڈز اینڈ بہٕ اوسُس تَتھ منٛز تِمنٕے سۭتۍ، أسۍ ٲسۍ پانٛژھ لیڈ تَتھ منٛز کیریکٹر کٲم کران۔ تَتھ منٛز اوس مےٚ کیریکٹر اکھ مزاحیہ، یُتھ تُہۍ جیٹھا لال یا باقٕے تارک مہتا الٹا چشمہ منٛز چھُ وٕچھان تِم لۄکٕٹۍ گونٛژھٕ کٔرِتھ، سُہ نوکر سُنٛد رول۔ تہٕ کینٛہہ تہِ اوس گرس منٛز گژھان، بہٕ اوسُس تَتھ اُلٹہٕ کران۔ اچھا، مےٚ ؤنۍ تو أمِس اکھ کتھ، پٔزی پٲٹھۍ چھِ تُہنٛز کتھ، بہٕ وَنہٕ اگر جسپال بھٹی سٕنٛز کتھ کرو، مےٚ چھُ باسان تِم ٲسۍ فرسٹ تِم ایز ڈایریکٹر یا ایز ایکٹر یا رائٹر تہِ ٲسۍ پانہٕ، لیکھان تہِ ٲسۍ پانَے۔ تِہُنٛد چھُ فرسٹ ٹایم، مطلب، وٕچھمُت مےٚ سانہِ بالی وُڈس منٛز، یِم زن الٹاہس منٛزٕے سیٖدھا ٲسۍ دِکھاوان۔ بِلکُل، بِلکُل۔ مےٚ ووٚن تۄہہِ کہِ یۄس سٹایرٕچ کتھ کرو أسۍ، سٹایر چھُ تہِ چیٖز آسان، یُس کرو أسۍ کامیڈی کُن، مطلب الٹہٕ پٲٹھۍ شو کرو، مگر ہاوان چھِ سُہ تیٖر چھُ واتان برابر نِشانس پٮ۪ٹھ، تَمہِ سۭتۍ چھُنہٕ کٲنٛسہِ گال تہِ گژھان۔ ڈایریکٹ اگر دَپہِ، أمۍ پوٚر واز، مگر یَتھ منٛز چھُ دِل تہِ شاد گژھان، سُہ میسیج چھُ بِلکُل دِلس منٛز۔ انجوائے تہِ کران۔ انجوائے تہِ کران، بِلکُل۔ اچھا انیل جی، مےٚ چھُس وَنان یِتھ کٔنۍ زَن پَتہٕ گوٚو تۄہہِ سُہ اکھ سفر روٗد، سُہ کۭتِس کالَس روٗد تِمن سۭتۍ سفر یُس زَن تِمن سۭتۍ تۄہہِ، تہٕ بیٚیہِ کۭژاہ کٲم کٔروٕ تَمہِ ساتہٕ تۄہہِ نیشنل خٲطرٕ؟ سورگیہ جسپال بھٹی جی یَس سۭتۍ، تِہُنٛد ناوٕے چھُ کٲفی، تِمن سۭتۍ روزُن، یہِ چھُ اکھ بٔڑ بار ایچیومنٹ۔ ییٚلہِ تِمن آڈیشننگ، فرسٹ سُہ آڈیشن کوالیفاے کرُن، تَمہِ پتہٕ ٲسۍ نہٕ یہِ تہِ راے کہِ أسۍ سکریننگ گٔے أسۍ، تَمہِ پتہٕ گٔے بیٚیہِ أسۍ فردر آڈیشن زٕ ترٛےٚ۔ ییٚلہِ تِمن سۭتۍ کٲم کٔر، تِمن نِش واریاہ یِم ٹیکنیکلٹیز، برونٛٹھ ٲسۍ أسۍ تھیٹر کران یا یِتھ کٔنۍ ٲسۍ لایو شوز کران، مگر totally there is lot of difference between camera and theatre. تھیٹرس تہٕ کیمراہس منٛز چھِ واریاہ فرق آسان، کیازِ کہِ تۄہہِ چھُو نہٕ زیادٕ آسان، یہِ ہسا یہِ، اتھ منٛز چھُ یُس یہِ فریم چھُ آسان، کیمرا ورک یُس چھُ آسان، اتھ منٛز چھُ آسان فریم، أکِس دایرس منٛز چھُ تۄہہِ کٲم پٮ۪وان، تۄہہِ چھُو نہٕ زیادٕ لاوُڈ گژھُن۔ اگر تھیٹرٕچ کتھ کرو، تُہۍ چھِو، جتندر جی پانہٕ تھیٹر ایسٹرونمی، تُہۍ چھِو اکھ لیجنڈ پانہٕ، تہٕ یہِ ہسا یہِ تۄہہِ چھو پَیی کہِ اکھ، اگر وَدُن چھُ یا ایکسپریشن، تۄہہِ چھُو آسان صرف یُس یہِ کیمرا ورک چھُ آسان، اتھ منٛز چھُ صرف آسان فریمس اندر چھُو تۄہہِ وَدُن اَسُن، مطلب ایکسپریشنن ہٕنٛز کٲم چھِ آسان سورُے۔ ہۄتھ منٛز ہیٚکِو تُہۍ لاوُڈ تہِ گٔژھِتھ، تُہۍ ہیٚکِو باڈی لینگویج یوٗز کٔرِتھ۔ بِلکُل۔ تہٕ تِمن نِش ہیوٚچھ مےٚ واریاہ کینٛہہ۔ ساروی کھۄتہٕ بوٚڑ تِم ٲسۍ ڈاوُن ٹُو أرتھ۔ تہٕ بِلکُل اوس نہٕ تِمن سُہ یُس میچ چھُ یِوان آز کلاکارن اندر کہِ ہے، کٲنٛسہِ کٔر اَکُے سیٖریل، زٕے سیٖریل یا کانٛہہ کٲم میلہِ، تِمن چھُ باسان بس یُتُے چھُ دُنیا، بیٚیہِ چھُنہٕ کینٛہہ۔ مگر صحیح معنن منٛز چھُ اِنسان سُے، ییٚمِس نہٕ بٔنِم دۄہ گژھن مٔشِتھ کینٛہہ۔ ییٚتہِ پٮ۪ٹھ تِمو پٔتِم دۄہ، بِلکُل، بٔنِم دۄہٕے ووٚن مےٚ۔ تہٕ زَن چھُ پیوٚترٕ اَتھ برونٛٹھ یُن۔ تہٕ تِہٕنٛز یۄس کمپنی کٔر واریاہ أسۍ انجوائے تہِ، واریاہ کینٛہہ ہیٚچھنَس میلیو۔ تَمہِ پَتہٕ ٲس ماتا کی چوکی سہارا وَنَس پٮ۪ٹھ، وِد سُدیش بیری، یِم پانہٕ، تِمَن سۭتۍ کٔر مےٚ کٲم۔ آفٹر that Neutrogena lift کرا دے، کرینا کپور، کرن جوہرَس سۭتۍ سونی پٮ۪ٹھ اوس یِوان یہِ پرومو، تَتھ پٮ۪ٹھ کٔر مےٚ کٲم۔ اس کے بعد یِم دوردرشن چھِ، تَمہِ پَتہٕ چھِ یِم دوردرشنٕکۍ ییٚتِکۍ یۄس پروڈکشنز چھِ، دوردرشن اپروڈ آرٹسٹ چھِ أسۍ۔ تہٕ تِم تَتھ منٛز کٔرۍ واریاہ، مشتاق بالا پروڈکشنز یا واریاہ ییٚتِچ پروڈکشن چھِ یِمن سۭتۍ مےٚ کٲم کٔر۔ دۄن ژورن سیٖریلن ہُنٛد چھُ مےٚ ناو، تنہا نہ رہ سکیں گے، ایک فیصلہ، ڈیکہٕ پرٛنی اینڈ آل that. Anil جی، مےٚ ؤنِو ییٚتہِ نَسَن، یہِ اَکھ کَتھ چھِ بیٚیہِ زانُن یَژھان زِ کَتھ باتھ روزِ جاری۔ بہٕ چھُس وَنان، یُتھُے تۄہہِ یہِ اَکھ سٹینڈ اپ کامیڈین، اگر وَنو، مطلب، تۄہہِ چھُو قۄدرَتُک اَکھ دیُت اَکھ، بیٚیہِ چھِو تُہۍ محنت تہِ کَران پٔزی پٲٹھۍ۔ تہٕ یُس زَن یہِ تُہُنٛد یہِ، مطلب، أکِس جایَن کامیڈی کَرٕنۍ چھِ کُنہِ جایہِ تہِ، اگر کُنہِ جایہِ تۄہہِ اَن نون پلیسَس پٮ۪ٹھ پٮ۪وان چھُ کَرُن، تُہۍ چھِو تِم تہِ ہینڈل کَران پننہِ ٹیلنٹ سۭتۍ تہٕ پننہِ کامیڈی سۭتۍ۔ مےٚ ؤنِو تُہۍ، یُس تۄہہِ زِندگی ہُنٛد گۄڈٕنیُک کامیڈی شو اوس، یَتھ منٛز پبلک اوس، یَتھ منٛز تۄہہِ تھوڑا سا آسہِ تھوڑا، مطلب، تَمہِ ساتہٕ دِلَس منٛز تھوڑا سا گھبراہٹ وَنوا کیٛاہ وَنو، یہِ چھِ أکِس ہر کٲنٛسہِ آرٹسٹَس خٲطرٕ۔ تَمہِ ساتہٕ سُہ ؤنۍتو، سُہ کر کوٚروٕ تۄہہِ تہٕ تَمہِ ساتہٕ کیٛاہ ٲس تُہٕنٛز فیٖلِنٛگ سُہ پروگرام کران کران؟ فرسٹ یُس کراوڈس منٛز کٔرۍ أسۍ واریاہ یِتھ کٔنۍ سیٖریس یِم رول چھِ تِم کٔرۍ واریاہ، but as a comedian first time. روٗد اَسہِ نُکڑ ناٹک روٗز اَسہِ اکھ، یُس اَسہِ چندی گڑھ موہالی وغیرہ کوٚر۔ سُہ تہِ اوس جسپال بھٹی پروڈکشنز اندر یِوان کرنہٕ، تِہنٛدِ ڈایریکشن منٛز، تِہُنٛد اوس سکرپٹ لیکھِتھ، تَتھ ٲسۍ ٹھیکے او ٹھیکے وَنان۔ حالانکہ سُہ اوس پنجٲبی پٮ۪ٹھ، تہٕ یہِ ہسا یہِ پننِس کٲشرِس کلچرس چھُس بہٕ پوچر کٔرِتھٕے کہِ أسۍ چھِ دپان اَسہِ پزِ نہٕ یہِ، لینگویج۔ آ، بِلکُل، اَسہِ پزِ اَمِچ یۄس یہِ، کیازِ اَمی سۭتۍ چھِ اَسہِ پرزنتھ۔ بِلکُل۔ اَمی کلچرن چھُ اَسہِ دیُتمُت تہِ، پنُن کلچر پزِ نہٕ اَسہِ مٔشراوُن تہِ۔ مگر بِسایڈ that, اگر اکھ آرٹسٹ چھُ آسان، تٔمِس چھُ آسان یہِ ہسا یہِ، یِتھ کٔنۍ أسۍ وَنان چھِ، ڈاکٹر چھُ آسان کانٛہہ، فزِشن چھُ آسان۔ فزِشن مطلب، let us، سُہ چھُ آسان سارنٕے ہُنٛد۔ بِلکُل۔ تِتھَے کٔنۍ أمِس آرٹسٹس چھِ ہر کانٛہہ رول پٮ۪وان کرُن، ہر لینگویج منٛز اُترُن پٮ۪وان۔ تیار روزُن۔ یِتھ کٔنۍ أسۍ، تۄہہِ آسِوٕ وٕچھمُت تہِ، واریاہ میٲنۍ یہِ ہسا یَتھ منٛز سٹینڈ اپ کامیڈی چھِ کران، اِوٕن بِہاری، نیپالی چھُ، پنجابی، ڈوگری، تہٕ وِد ایسنٹ چھِ أسۍ کٲم کران یِمن منٛز۔ تہٕ سُہ اوس ٹھیکے اور ٹھیکے، ڈرگ ایڈکشن پٮ۪ٹھ۔ آ، مےٚ چھُ وٕچھمُت سُہ۔ آ، ٹھیکے اور ٹھیکے۔ تَمِکۍ زٕ ترٛےٚ الفاظ بوزناو بہٕ یِتھ کٔنۍ۔ دپان، ٹھیکے کھُل گٔے نہٕ تھان تھان تے، ٹھیکے کھُل گٔے نہٕ تھان تھان تے، ہُن کر جکے کی کرنا، تی وی کر دیے کاں کاں وے، تی وی کر دیے کاں کاں وے۔ او کرتارے آئے، ٹھیکے توں بڑی چھیتی اٹھا کے گلے، اتھے دارو مک گئی۔ نہیں اوئے، اتھے دی آ پیتی سی، پر ماحول جیا نہیں بنیا۔ کہندا ماحول کی بنو؟ 60 روپے دا دھوتی آ پیتا، ہور کی، کٹرینا کیف تیرے اگے ڈانس کرو؟ کہندا نہیں اوئے، ارے آ، کہندے شہر چ اک نواں ٹھیکا کھلیا، فل ایئر کنڈیشن۔ کہندا او دارو چنگی ہونی چاہیدی ہے، شریر دے سی تاں آپے ہی آن ہو جاندے۔ او نہیں اوئے، اک تاں اتھے آلو، چٹنی، پیاز فری، تے دوجا اک کندھ تے صرف تے صرف کٹرینا کیف دیاں فوٹوآں لگیاں۔ کہندا او کرتاریا، کدے اگلے جھونک چ پہنچ جا، پہنچدا پہلاں والا پیتا دیا نہ لے جا۔ کہندا نہیں، اے جیندیاں رہن سرکاراں جنہاں نے تھاں تھاں تے ٹھیکے کھلائے ہیں۔ تو دوستو، شراب ایک ایسی بیماری ہے جو پورے سماج کو ختم کر دیتی ہے۔ تو آؤ مل جل کر اس بیماری کو ختم کریں۔ ایک بوتل آپ ختم کریں، ایک بوتل ہم ختم کریں۔ بہت اچھے، واریاہ اصل، واریاہ اصل۔ نجیب، بہٕ چھُس یژھان ییٚتنَس یِتھ کٔنۍ تۄہہِ وٕنکیٚس یہِ کوٚروٕ، تۄہہِ چھُو پٔزی پٲٹھۍ کٲشرِس منٛز تہِ چھُو بَڑٕ ہولڈ تۄہہِ، کٲشِر پروگرام تہِ چھُو کران، تۄہہِ چھُو فین فالوئنگ تہِ چھُو واریاہ زبردست۔ اَسہِ بوزنٲیِو، مےٚ چھُ تُہُنٛد بوٗزمُت، مہراج چھُ ریڈیو تہِ بوٗزمُت اَسہِ، لایِو تہِ چھُ وٕچھمُت تُہُنٛد۔ اَکہِ لَٹہِ سانٮ۪ن درشکن خٲطرٕ کاکنہِ ہُنٛد اکھ سُہ۔ آ، کاکٕنۍ کریکٹر، یہِ گٔیو۔ مگر یہِ ؤنۍ تو مےٚ، یہِ کاکٕنۍ کِتھ کٔنۍ کوٚروٕ تۄہہِ ڈیولپ؟ بہٕ وَنہٕ، وَن آف the best یُس زَن تُہٕنٛدِس سکواڈَس منٛز آسان یِم چیٖز، مےٚ چھُ باسان that is one of the best۔ سُہ بوزنٲیِو تُہۍ، بیٚیہِ ؤنِو سُہ کِتھ کٔنۍ آو تُہٕنٛدِس مَنَس منٛز؟ یُس یہِ کاکٕنۍ کریکٹر، مےٚ وَنیو تۄہہِ گۄڈٕنیتھٕے، یُس یہِ acting is all about observations۔ یُس آبزرویشنز آل، یہِ سراؤنڈنگ سٲنۍ چھِ، تِمن منٛز وٕچھان چھِ أسۍ، سٲنۍ نانۍ چھِ یا ماجہِ سانہِ، یِم تہِ بُزرگ چھِ سٲنۍ، زِٹھۍ سٲنۍ۔ آ، زِٹھۍ سٲنۍ۔ تِہنٛز اوسُس بہٕ لۄکچار پٮ۪ٹھَے کاپی کران، ویدر سۄ مامہٕ سٕنٛز ٲسۍتن، کٲنٛسہِ ریلیٹِو یار دوستن سٕنٛز ٲسۍتن، یا پتہٕ اوسُس بہٕ یِمن اتھ سرکلس منٛز تہِ بِہِتھ، یِم بُجہِ ٲسۍ خانٛدرس منٛز آسان یا کینٛہہ، پتہٕ اوسُس بہٕ یِمن نِش وٕچھان، دَپان یِتھ کٔنۍ تہٕ ہُہ یہِ کینٛہہ۔ بہٕ اوسُس یِمن کَن تھاوان تہٕ بیٚیہِ یِہٕنٛز یہِ سۄ لِپ ریٖڈِنٛگ رَٹان یا باقٕے چیٖز، تہٕ اَتھ پٮ۪ٹھ چھُ واریاہ ؤرٕک آمُت۔ بِلکُل، بِلکُل۔ بِلکُل۔ تہٕ یَتھ منٛز گۄڈٕنیُک، واریاہ کَریو یِمو کاکٕنۍ کیریکٹر اَسہِ ریڈیو شارداہَس منٛز گٔیو، 90.4 منٛز گٔیو اِنٹرڈیوٗس کاکٕنۍ کیریکٹر، یَتھ منٛز سُہ پننہِ کورِ سۭتۍ چھِ فونَس پٮ۪ٹھ کَتھ کَران۔ پلیز۔ تھوڑا اکھ جھلک ہاوٕ بہٕ تَمِچ تہٕ پَتہٕ بوزناوٕ بہٕ اَمِکی کاکنہِ ہِنٛدۍ زٕ ترٛےٚ ڈایلاگ نٔوۍ یِم چھِ کٔرمٕتۍ۔ اتھ منٛز چھُ سُہ کورِ سۭتۍ فون کران، دپان، گرس منٛز چھُ ہش نوش تہٕ نیٚچوٗ، نۄش تہٕ نیٚچوٗ گٔے چکرس، گرِ تھٲوٕکھ ہش نوش۔ ٹھیٖک۔ بیٚیہِ تھوٚوُکھ أمِس ڈِپلوما أتی، ڈِپلوما گوٚو راجو ببلو۔ یہِ چھُ رلاوان پننہِ کورِ فون، وۄنۍ وَنہِ تٔمۍ سٕے یہِ سورُے۔ کاکٕنۍ رلایہِ پننہِ کورِ فون۔ دپ، اوکے۔ اَنُکھ ما تَگٮ۪س؟ یہِ چھُ وَنان أمۍ سٕے نیٚچوِس سٕنٛدِس نِکَس أمِس بَبَس۔ چلو بَبلے، چلو أمِس پَتہٕ رلاو فون۔ یہِ چھُس وۄنۍ دِوان رلٲیِتھ۔ ہیلو، ہیلو، نہ، یَتھ کۄس ترٛٹھ پیٚیہِ؟ ہیلو، نمسکار، کیٛاہ ہے وارے؟ آ، کِہیٖنۍ نہ چون مَرُن، کِہیٖنۍ نہ، یہِ وۄنۍ روٗزُم تَلوَس۔ بیٚیہِ اوسُم یِہوٚے ژۄکَن ہیوٗ۔ نہیں، کیٛاہ کَرٕ ہا، لَگہِ بَلاے۔ گٔیَس وۄنۍ راتھ پھٕٹمٕتیو کَٹھیو پانَے أمِس چودرِس تُلُم رۄپیَن 1500 دَوا۔ نہیں، کیٛاہ وَنہِ؟ دوٚپُن، یِمَے ٹٮ۪سٹ چھِ کَرناوٕنۍ، ایٚکٕس رے تہٕ بیٚیہِ CT scan. دوٚپُن، ایٚکٕس رے تہٕ CT scan چھُے کَرُن۔ آ، کُس؟ کُسے؟ صاحب جی، اَوا تھۄکھ ژھٕنِم۔ شُرۍ کھٔرۍ پَرُس تہِ۔ دوٚپمَے، چون مَرُن چھُ آز اَتے کٔڑ۔ دوٚپمَے، چون مَرُن چھُ آز اَتے کٔڑ۔ دوٚپمَے، کیٛاہ وَرٲے لَگیو بَلاے؟ تۄہہِ ؤنِو لَگے بَلاے، کیٛاہ وَرٲے لَگیو بَلاے؟ یہِ اوس مےٚ بَچَن تَتہِ پٮ۪ٹھَے یہِ تاوَن، تہٕ وۄنۍ کیٛاہ وَرٲے؟ آ۔ آ۔ نہ، بہٕ کیٛاہ چھَس وَنان، بہٕ چھَس ترٛٹھ ژھٕنان۔ أزکٮ۪ن نۄشَن چھےٚ وَنُن وَنُن کینٛہہ۔ آ۔ بیٚیہِ یہِ پَننُے بیول اوس خراب۔ اچھا، پرٛانہِ وقتہٕ ما گٔے ووٚنمُت، پَننی کۄکَر نَے بَد آسہِ تہٕ بیٚیہِ ژھٕنِس آنٛگنَس منٛز ترٛٹھ، او لَگہِ ہا بَلاے۔ آ۔ یہِ چھُ مٲلِس ماجہِ آسان تَمع، بہٕ کَرَکھ یِم شُرۍ ژور جمع۔ پَتہٕ چھُ آسان بُڈِتھ مٲلِس ماجہِ یِہوٚے خطرہ۔ آ۔ بہٕ چھَس بھگوانَس کُن شُکُر کَران، توتہِ اوس نہٕ تٔمۍ سُنٛد یہِ پٮ۪نشَن پونٛسہٕ۔ آ، نتہٕ نَے وۄنۍ ژھٕنان یِم شُرۍ۔ آ، ہتے مٔمی لگے بلاے، کر ژھۄپ لگے بلاے۔ اَسہِ چھُ آز تام کمٕے ووتمُت، وۄنۍ ووتو بلاے بیٚیہِ۔ تُل لگے بلاے، کر ژھۄپ۔ آ، یپٲرۍ۔ یہِ چھے ہَش مۄش وارَے۔ آ، یہِ چھے نِکہٕ أتی۔ یہِ أتی چھے۔ ژَلَے کھۄنہِ تہِ تُلُن میوٗٹھا کَرہَس لَگے بَلاے۔ دِنہِ یُکھ نَتہٕ بہٕ کَرَس فونَس پٮ۪ٹھَے۔ آ۔ Hello, hello, hello. اے لَگیو بَلاے، ووٚنمَے یو زُو۔ مۄنہِ، مۄنہِ، مۄنہِ۔ یہِ چھُ مۄنہِ مۄنہِ کریکٹر گٔیا، مطلب، کَتھ یہِ ہَشُن اَتھ گٔے واریاہ پَتہٕ یہِ ہسا یہِ ہُم تہِ۔ تہٕ یہِ روزیو واریاہ گلوبلی گٔیو یہِ ہِٹ۔ تہٕ اَمِکۍ ٲسۍ یِم ویٖوٲرٕس چھِ، تِم ٲسۍ اَمِکۍ مانٛگ تہِ کران، ڈِفرنٹ فنکشن منٛز ٲسۍ گژھان یا کُنہِ جایہِ ٲسۍ پروگرام کران، تِم ٲسۍ وَنان کَتھ وَنُن۔ تہٕ أتھۍ منٛز ییٚلہِ زٕ زنان پانہٕ ؤنۍ کران اوس، یہِ چھُ کران پانہٕ ؤنۍ کَتھ باتھ، تہٕ دَپان چھِ اَکھ زنان بیٚیِس، "تۄہہِ بوٗزتھے کیٛاہ ہے؟ تۄہہِ ہمساین ہُنٛد نِکہٕ ہے؟ کیٛاہ ہے تٔمِس کیٛاہ چھُ؟ تۄہہِ دَپان ہے سُہ چھُ کوماہَس منٛز ووتمُت۔ تۄہہِ دَپان ہے سُہ چھُ کوماہَس منٛز ووتمُت۔" دوٚپُس، "آ، نَے واتہِ نہ۔ رۄپیہِ وول واتہِ کُن تہِ۔ نَتہٕ سٲنۍ شُرۍ یِم چھِنہٕ گَری نیران۔ آ، یِم چھِ گَرِ گُنٛڈَے یوت۔ آ، پَیی ہے چھےٚ وۄنۍ۔ آ، وۄنۍ کیٛاہ کَرٕ، لَگیا بَلاے۔ ژٕ ما چھُکھ أمِس بھابھی ہُنٛد نِکہٕ؟ اے لَگیا بَلاے، ووٚنمَے یوت زُو۔ مےٚ چھَنہٕ پانَس گژھان فرقٕے۔ کھٮ۪تھ چٮ۪تھ چھَم نہٕ بۄچھے لَگان۔ بیٚیہِ چھَس صُبحن وۄتھان نیٚنٛدرِ، پَتہٕ نہٕ زَن نیٚنٛدرٕے یِوان۔ وۄنۍ کیٛاہ کَرٕ، لَگیا بَلاے۔ دَپان مےٚ چھَنہٕ وَنان لِپٹن چانہِ وَن چاے چیٚنۍ۔ ڈاکٹرن دوٚپُن، یِہوٚے دۄدٕ قطرہ وۄدٕ قطرہ چٮ۪وان۔ آ، سبزی نہٕ ژامَن نہٕ ہاکھ۔ اے ماز پھوٚلہ واز پھوٚلہ کُنہِ ساتہٕ مٔنٛزۍ دیوی تھاونَے۔ اَتھ ما لَچھ ترٛوگُن آے میٛانٮ۪ن سان۔ دوٚپمَے یُس بَتہٕ سُہ پَنہٕ۔ پَکھ تہٕ برونٛٹھ ہَنہ۔ واریاہ اصل انِل جی، واریاہ اصل۔ مےٚ چھُ پوٗرٕ یقیٖن زِ ناظریٖن تہِ آسن یہِ وٕچھان بڑٕ لطف اندوز گژھان۔ اچھا انِل جی، ییٚتٮ۪تھ چھِ بیٛاکھ کتھ، مےٚ ؤنِو تُہۍ، یُتھُے وٕنکیٚس یُس زن أزیُک ماحول چھُ، مطلب تُہۍ تہِ چھِو ینگ وٕنہِ، تۄہہِ کیٛاہ چھِ ڈِفرنس باسان یُس زن پٔتِم، مطلب یُس زن لاسٹ، یُس زن بالی وُڈ چھِ ٲسمٕژ کتھ یا سٹار ٲسۍ، کامیڈی ہٕنٛز کتھ کرو أسۍ، تتہِ تیٚلِچ کامیڈی تہٕ أزِچ کامیڈی، مطلب یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ ڈِفرنشیٹ کٔرِتھ زِ تیٚلیُک اوسا ٹھیٖک کِنہٕ أزیُک چھُ؟ ٹھیٖک چھُ ہر ٹایمہٕ آسان، مگر تُہُنٛد کیٛاہ چھُ، مطلب، ایز این سٹار چھِو تُہۍ، بہٕ وَنو یِتھ کٔنۍ پٔزی پٲٹھۍ کِنٛگ آف کامیڈی چھِو تُہۍ، تُہٕنٛدِس مَنَس منٛز کیٛاہ چھُ یِوان خیال زِ تیٚلہِ اوسا سَمے جان اَصٕل کِنہٕ آز چھُ؟ یا مطلب پَنُن وِچار ؤنۍتو تُہۍ۔ بِلکُل۔ کَتھَن منٛز تہِ چھِ أسۍ گَرِ بوزان، أسۍ چھِ وَنان، "تۄہہِ برونٛٹھِم وقت اوس جان، پرٛونُے وقت اوس جان۔" اما تیُتھ کیٛاہ اوس، یہِ چھُ اَسہِ پننہِ جایہِ سونٛچُن، یہِ چھِ أسۍ کامیڈی منٛز کُنہِ ساتہٕ یہِ ہسا میسیج تہِ دِوان، تیُتھ کیٛاہ اوس پرٛٲنِس وقتس منٛز، حالانکہ تَمہِ ساتہٕ ٲسۍ رۄپیہِ تہِ کم، آز چھِ تَمہِ کھۄتہٕ زیادٕ۔ تیُتھ کیٛاہ اوس پرٛٲنِس وقتس منٛز یُس نہٕ آز چھُ؟ أسۍ کیٛازِ، اگر کمی پیشی چھِ، اُلٹہٕ ہٮ۪کو أسۍ تَمہِ کھۄتہٕ زیادٕ آز أنِتھ پونٛسو سۭتۍ کانٛہہ چیٖز۔ سُہ کُس چیٖز چھُ یہِ ہسا یُس برونٛٹھ اوس آسان تہٕ آز چھُنہٕ کینٛہہ؟ تَتھ چھِ وَنان دِلُک سکوٗن۔ ٹھیٖک۔ تہٕ سُہ سکوٗن اوس یِتھ کٔنۍ، غما پریشٲنی اوس نہٕ کینٛہہ۔ یہِ نہٕ کہِ ٲسۍ، بِذٲتی ٲس پنٕنۍ کامہِ سۭتۍ سٲری مصروٗف آسان۔ بِزی ٲسۍ آسان۔ بِزی ٲسۍ آسان۔ آز یُس یہِ میٹیریلسٹک لایف گٔے، یُس یہِ تُہۍ وٕچھِو، آز چھِ وَنان بَٹُن۔ فاسٹ، فاسٹ دُنیا۔ فاسٹ لایف گٔے، بَٹُن گوٚو کٲشِر پٲٹھۍ، آز چھِ سٲری بَٹنَس پٮ۪ٹھٕے وٕچھو۔ بِلکُل۔ بَتہٕ آو رَننہٕ، یہِ چھُ یَتھ بَٹنَس پٮ۪ٹھ۔ یہِ ہسا یہِ رایِس کُکر۔ بَٹُن دَبوو، یہِ آیہِ واشنگ مِشیٖن، پَلو چھٔلۍ أتھۍ پٮ۪ٹھ۔ أسۍ یہِ خانٛدار، سُہ تہِ بَٹنَس پٮ۪ٹھٕے، ووت سا تھوٚد، بیٚہہ سا پَتھر۔ أزکٮ۪ن نۄشَن کورٮ۪ن چھُنہٕ دۄن ترٛٮ۪ن دۄہَن تام پَیی آسان، شُرۍ چھا کینٛہہ کوٚرمُت تہِ کِنہٕ نہ۔ تھوٚوُس پٔتۍ کِنۍ سُہ لَگٲوِتھ سُہ ڈاپر، دۄیہِ ترٛیٚیہِ دۄہہِ کوٚڑہوس کَشا نٮ۪بر۔ ٹھیٖک۔ تہٕ فُرصت چھَنہٕ کٲنٛسہِ، بیٚیہِ ہیٚکہِ نہٕ پیدل کانٛہہ پٔکِتھ، یِتھ کٔنۍ سٲنۍ بٕڈبب یا نانۍ ٲسۍ یا سون مول موج چھُ وٕنہِ تہِ وَنان کہِ ہے، أسۍ ٲسۍ 1000 میٖل کَڑان، آز چھِنہٕ تِم کینٛہہ۔ ینگ جنریشن تیٚلہِ ٲسۍ مطلب فِٹ تہِ ٲسۍ تَمہِ سۭتۍ روزان۔ فِٹ، فِزِکل ایٚکزرسایز۔ یا وۄنۍ کٔروٕ تۄہہِ یہِ ہسا یہِ ایٚکٹِنٛگ ہٕنٛز کَتھ، تۄہہِ دوٚپوٕ کامیڈی منٛز کیٛاہ اوس برٛونٛٹھِم تہٕ یہِ ہسا أزکِس منٛز کیٛاہ۔ سُہ چھُ بِلکُل یِہوٚے، آز ہیٚکہِ نہٕ، ویدر سُہ فِلم ٲسۍتن، ڈرامہ ٲسۍتن کانٛہہ تہِ، أسۍ ہٮ۪کو نہٕ سُہ فیملی سۭتۍ یَکجا وٕچھتھٕے۔ بِلکُل۔ سۄ ولگیرِٹی چھِ آمٕژ ہُمن چیٖزن منٛز، یہِ ہسا یہِ ویدر تِہُنٛد یُس سکرپٹ چھُ آسان، گلیمرٕچ کتھ کرو، یا تِم چھِنہٕ وٕچھان کٲشِر پٲٹھۍ موج بیٚنہِ یا باقٕے چیٖز۔ تہٕ پرٛانٮ۪ن چیٖزن منٛز، یِتھ کٔنۍ مےٚ جسپال بھٹی جی ہِنٛز کتھ کٔر، تِم ٲسۍ کٹاکش کران، تِم سٹایِر ٲسۍ دِوان، تِم میسیج ٲسۍ دِوان۔ اکھ اوس لافٹر، آز تام چھِ تِم یاد۔ یا تُہۍ وٕچھتو پرٛٲنۍ سانگس، یِم یہِ بٲتھ چھِ سٲنۍ، ریکارڈ ایور گریٖن چھِ۔ آز تہِ چھِ، اگر تُہۍ گاڑِ منٛز چھِو بوزان یا کُنہِ تہِ جایہِ، أسۍ چھِ بوزان پرٛٲنۍ کُنہِ جایہِ محفِل منٛز ریکارڈ وغیرہ، تِم چھِ آز تہِ یِوان، یِم ایور گریٖن ٲسۍ، تِم چھِ یِوان آز تہِ تِم سانگس پسنٛد کرنہٕ۔ بِذٲتی اوس سُہ سکرپٹے تیُتھ، تَمی حسابُک اوس دٮ۪ماغ تہِ۔ بِلکُل۔ کیازِ کہِ یِم کھۄڈ پینچ وۄڈ پینچ ٲسۍ نہٕ کینٛہہ۔ یُس یہِ فاسٹ لایف گژھِ، اَتھ منٛز چھُ اِنسان دَپان، ہٮ۪تہٕ تہٕ آسا، دِتہٕ تہٕ آسا وۄکھ تہٕ پَنٕنۍ زَڑا درٛایَس۔ بیٚیہِ، مطلب، یہِ چھُ وَنان اِنسان دِتوٗ بِلکُل۔ وۄنۍ چھُ وَنان تۄہہِ ٹینشن، یُس ڈِپریشن تۄہہِ کَتھ کَرٕ بہٕ، میکسِمم أسۍ کَرو بَٹہٕ کمیونِٹی ہٕنٛز کَتھ، تہٕ سُہ چھُنہٕ تیوٗتاہ آسہِ نہٕ یِمن، مےٚ باسان، سانٮ۪ن لیڈرن ہُنٛد پَے یا باقین ہُنٛد، مگر اگر تُہۍ بُزرگن تہِ ؤنِو کَتہِ کُس ڈاکٹر چھُ وٕچھان، سَواے کَتہِ چھُ، کَتہِ چھُ وٕچھان، فلٲنۍ کَتہِ چھُ، یِمن چھِ سٲرٕے پَے کَتٮ۪ن کُس ڈاکٹر چھُ بیٚہان کَمیُک۔ کیازِ کہِ بیٚیہِ چھِ أسۍ دَپان تہِ، کیازِ کہِ یی بھگوانس منٛگو تی، تُہۍ پونٛسہٕ ژور تھٲیِو بچٲیِتھ۔ پونٛسہٕ ژور تھٲیِو بچٲیِتھ۔ پگاہ چھُ دود چھُ دگ چھُ، أسۍ چھِ گۄڈٕنیتھٕے تھاوان سُہ دٲدۍ تہٕ دگہِ خٲطرَے، پتہٕ چھُ سُہ لگان تہِ۔ بِلکُل ٹھیٖک۔ پتہٕ چھُ سُہ لگان تہِ تٔتھۍ۔ شُگرَس، تھایرایڈَس، کولسٹرالَس، باقٕے چیٖزَس۔ واریاہ اَصٕل۔ اگر رٕژ کامہِ خٲطرٕ تھاوہاو، اگر دِلٕے روزِ ہے شاد، اَسہِ گژھِ ہے نہٕ ٹینشنٕے، ڈِپریشنٕے، اَسہِ پیٚیہِ نہٕ ڈِپریشنُک دَوہٕے کھیوٚن۔ اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ یۄس خوشی چھِ، رِیَل خوشی چھِ، اَتھ چھُ مےٚ ہِندی پٲٹھۍ تہِ ووٚنمُت، لاکھوں خوشیاں ہیں لوگوں کے دامن میں، مگر ایک مسکراہٹ کے لیے وقت نہیں۔ ماں کی لوری کا احساس تو ہے، پر ماں کو ماں کہنے کے لیے وقت نہیں۔ پیسوں کی دوڑ میں ایسے دوڑے، پیسوں کی دوڑ میں ایسے دوڑے کہ اب رکنے کے لیے وقت نہیں۔ اب تو ہی بتا اے زندگی، ہر پل مرنے والوں کے پاس جینے کے لیے وقت نہیں۔ سُہ چھُ أزکہِ جنریشن باسان، اگر بہٕ مکانس ڈبل سٹوری، ٹرپل سٹوری کھارٕ، یا نٮ۪برٕ تھاوٕ بہٕ ٹایلہٕ لگٲیِتھ اتھ، یہِ برانٛدس نٮ۪برٕ کنہِ، یُس دیوار چھُم نٮ۪برٕ کنہِ دِتھ، چار دیوٲری چھِ کٔرِتھ، تتھ چھِ ٹایلہٕ، تتھ چھِ نقٲشی آمٕژ کرنہٕ، تتھ پٮ۪ٹھ چھُ گوٚو، بہٕ چھُس رۄپیس 5 لچھ، 10 لچھ رۄپیہِ اتھ نٮ۪برٕ خرچاوان۔ سُہ کمہِ خٲطرٕ؟ شو ہاو، شو۔ سُہ چھُ جتندر جی یس گژھِ باسُن، بہٕ چھُس أمیٖر، یہِ گژھِ مےٚ وَنُن، بہٕ چھُس أمیٖر۔ واریاہ، بِلکُل۔ گوٚو، رِیَل خوشی چھَنہٕ پَیی، أنٛدرٕ آسُن سُہ مۄکلیومُت۔ یُتھ کُے بوے چھُنہٕ بٲیِس سۭتۍ ہٮ۪کان آز بیٖٹھِتھ کینٛہہ۔ بوے بوے چھُ بیوٚن آز یا باقٕے چیٖز۔ مگر یِہوٚے بوے یُس نہٕ أمِس بٲیِس سۭتۍ چھُ ایڈجسٹ ہٮ۪کان کٔرِتھ، اگر تُہۍ وٕچھِو، سُے چھُ بناوان ہیٚرِ کنہِ بیٛاکھ پور، تَتھ منٛز چھُ بِہٲرِس تھاوان ڈیرَس۔ بِہٲرِس سۭتۍ چھُ سُہ ایڈجسٹ کران، مگر پننِس بٲیِس سۭتۍ چھُنہٕ۔ گوٚو، یہِ چینج یُس چھُ کرُن، یہِ چھُ اَنٕنۍ سونٛچَس منٛز چینج، مینٹیلٹی منٛز۔ تہٕ دَپان چھُنہ، یی لونو۔ یی وَوو، تی لونو۔ یی وَوو، تی لونو۔ یہِ ٲس مےٚ پَے، مگر مےٚ ووٚن اَمہِ موٗجوٗب، کیٛازِکہِ الٹا پلٹا is comedy. اچھا، بِلکُل اَصٕل انِل جی۔ اچھا، مےٚ ؤنۍ تو انِل جی، ییٚتہِ نَس تُہُنٛد یُس زَن کامیڈی منٛز تُہُنٛد یُس زَن، اگر بہٕ گروٗ وَنہٕ، تُہۍ ؤنِو اوبویسلی بِلکُل۔ جسپال بھٹی، مگر بہٕ چھُس تَمہِ مٔزیٖد یُس زَن کینٛہہ وٕنکیٚس یہِ سٹار چھِ وٕنکیٚس، بہٕ چھُس دَپان، تۄہہِ کُس چھُو پَنُن یُس زَن أمِس سۭتۍ؟ وٕچھِو، گۄڈٕنیتھ گٔیَس بہٕ، اگر کامیڈیٕچ کَتھ کَرو، چارلی چیپلن، تِمن سۭتۍ واریاہ اِنسپایر گوٚمُت۔ آفٹر that Jaspal Bhatti جی ٲسۍ، اینڈ راج کمار جی، جوکر فلم ٲسۍ تُہۍ وٕچھمٕژ، حالانکہ انہوں نے بھی چارلی چیپلن کا کیا۔ تہٕ یِمے ضروٗر میٲنۍ، اکھ چارلی چیپلن، پتہٕ سُہ، چلو، تِم ٲسۍ کران یہِ ہسا یہِ ٹوٹل مایم ٹایپ، مونو ایکٹنگ منٛز ٲسۍ تِم مایم ٹایپ کران ٹوٹلی، یَتھ منٛز نہٕ ساؤنڈ وغیرہ آسہِ ہا کینٛہہ۔ تہٕ تِمن سۭتۍ گوٚوُس بہٕ واریاہ اِنسپایر، کیازِکہِ تِمو چھُ کوٚرمُت یہِ، اگر تُہۍ جوکر فلم وٕچھِو، واریاہ بہتریٖن سیٖن چھُ اکھ، یَتھ منٛز تٔمِس موج چھِ گُزران، مگر أکِس آرٹسٹس چھُ آسان لیکھِتھ، کۭژاہ تہِ پریشٲنی آسہِ، شو مسٹ گو آن۔ کہِ اگر کۭژاہ تہِ پریشٲنی اَسہِ چھُ، اَسہِ چھِ پنٕنۍ یِم سینٹِمنٹس چھِ، اِموشنز چھِ، تِم چھِ پٮ۪وان اَسہِ ہایڈ کرٕنۍ، تہٕ اَسہِ چھِ لُکھ اسناوٕنۍ، اینٹرٹین پٮ۪وان کرٕنۍ پننہِ پلے ذٔریعہٕ، یا پننہِ ایکٹ ذٔریعہٕ۔ ایکٹ ذٔریعہٕ۔ دٮ۪ماغس منٛز یِم تہِ پریشٲنی، تِم چھِ أسۍ کُن ترٛن سۭتۍ ژھٕنان۔ انِل جی، مطلب، وقتٕچ کمی آسنہٕ کِنۍ چھُ اَسہِ ہمیشہِ پٮ۪وان پروگرامس اکھ وِرام دیُن۔ اہن سا، بیٚیہِ چھُ اَسہِ اکھ چیٖز، بہٕ وَنو تۄہہِ، یہِ ووٚنوٕ تۄہہِ واریاہ رٕژ کَتھ۔ تُہۍ چھِو دَپان کہِ وقتٕچ کمی، وَدنَس لٔگۍ اَسہِ 30، 32 ؤری، اَسنَس خٲطرٕ چھُنہٕ ویسے تہِ اَسہِ وقتٕے کٲنٛسہِ، اسی لیے چھِ أسۍ وُبرِ روٗدۍمٕتۍ یِتھَے کٔنۍ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، مگر مےٚ ؤنۍ تو تُہُنٛد ذٔریعہٕ سانہِ سماجس خٲطرٕ کانٛہہ میسیج، مگر کامیڈی طورس پٮ۪ٹھ۔ اچھا، بِلکُل، بِلکُل۔ یہِ اوس مطلب زبردست، یُس زن سٲنۍ درشک تہِ وٕچھن، تُہنٛز یہِ کتھِ، اکھ آسہِ میسیج تہِ، دپان چھِنہ کتھ تہِ چھِ واتناوٕنۍ تہٕ بِلکُل۔ ناراض تہِ گژھِ نہٕ کانٛہہ گژھُن۔ سۄ پزن گژھُن تہٕ مےٚ کیٛاہ کرُن وۄنۍ؟ تہٕ واریاہ بہتریٖن سوال۔ اچھا، فی الحال کرو أسۍ، نیرنہٕ برونٛہہ میون اینڈ اکھ آیٹم چھُ، مےٚ کٔر راتھ تہِ تۄہہِ سۭتۍ یہِ کتھ۔ بِذٲتی اوترٕ أنۍ مےٚ بچس خٲطرٕ پلو۔ پننِس بچس خٲطرٕ نہ۔ تہٕ یۄس مےٚ یہِ پٔرسنل وایِف چھِ، سۄ خانٛدارِنۍ چھِ، یہِ اوس مےٚ دوٚپُن، مےٚ اوس تۄہہِ ٹھیٖک چھُ سا، ژٕ چھَکھ وَنان ٲلچہِ رنٛگ یا دالچیٖن رنٛگ گژھِ، ٲلہٕ رنٛگ گژھِ آسُن یا دالچیٖن رنٛگ گژھِ آسُن، پَلو أنۍ مےٚ أمِس۔ أمۍ ہسا لٲگۍ أمِس پَلو تہٕ یہِ چھُ أمِس یِتھ کٔنۍ لَمُن یِمَن پَلوَن، یِتھ کٔنۍ بۄن کُن۔ مےٚ چھُ پَیی سایز کیٛاہ چھُ، مےٚ أنۍ تَمے حِساب۔ یہِ چھُ أمِس، مےٚ اوس ٹھیٖک چھُ، دوٚپُن، کَلَر چھُس ٹھیٖک تہٕ مگر ژٕ دِ تٔمِس یہِ واپسٕے۔ دوٚپُس، نہ، ییٚلہِ ٹھیٖک چھُ، تیٚلہِ کیٛازِ دِمَس بہٕ واپَس؟ دوٚپُن، نہ، ہنا گژھِ زیوٗٹھٕے پَہنَتھ آسُن۔ دوٚپُس، نہ، کیٛازِ؟ وارٕ کارے وٕنکٮ۪ن، أمِس ما لَگہِ میون سایز وٕنکٮ۪ن؟ دوٚپُن، نہ، ژےٚ چھے نہٕ پَے، برونٛٹھَس تہِ گژھِ لَگُن، ؤری دۄیہِ ؤری پَتہٕ تہِ گژھِ لَگُن۔ مےٚ دوٚپُس، ٹھیٖک چھُ، پَگاہ چھُ مےٚ دُکاندارَس واپَس گژھُن، مےٚ چھُ گژھنُے تور، ژٕ تہِ پَکھ تہٕ سۭتۍ، أتے دِ وٕچھ۔ کیٛاہ؟ ییٚلہِ بہٕ دُکاندارَس نِش ووتُس، تَتہِ ٲس تٔمۍ سٕنٛز خانٛدارِنۍ، دوٚپُن، کَتہِ تَل؟ دوٚپُس، مےٚ أمِس چھُنہٕ، دوٚپُن، آ، تُہۍ پرٛزنٲیِو مےٚ، تُہۍ چھِو أمِس، آ، وۄنۍ کٔرۍتو اَکھ اَتھ، أمِس دیٖتو یہِ سایز۔ تٔمۍ وٕچھ واریاہ، اَمہِ کھۄتہٕ بوٚڑ سایز درٛاو نہٕ تٔمِس کینٛہہ۔ بَچَن خٲطرٕ درٛاوُس نہٕ اَمہِ کھۄتہٕ بوٚڑ سایز کینٛہہ۔ مےٚ دوٚپُس، وۄنۍ چھُو تُہی دُکاندار، تُہی ؤنۍتو مےٚ، پَزِ لول تہٕ پَزِ باو، ؤنۍتو مےٚ اَکھ چیٖز، یہِ واتہِ أمِس، یہِ چھا أمِس ٹھیٖک؟ تٔمۍ کوٚر یی، دوٚپُن، نہ، یہِ چھُس بِلکُل۔ بھگوان صٲب، یہِ چھُ أمِس واریاہ، یہِ چھُس ٹھیٖک، یہِ برابر چھُ أمِس۔ میٛٲنۍ خانٛدارِنۍ دوٚپُس، نہ، اَتہِ چھُ برونٛٹھس تہِ وٕچھُن کہِ مطلب دوٚیمہِ ؤری گژھِ، برونٛٹھ تہِ گژھِ یہِ لَگُن۔ دوٚپنَس، تیٚلہِ ییٖتو تَمی ساتہٕ۔ یہِ ووٚنُس تٔمۍ، دوٚپنَس، تیٚلہِ ییٖتو تَمی ساتہٕ، دۄیہِ ترٛیٚیہِ ؤری پَتہٕ چھُ آسان، تیٚلہِ ییٖتو تَمی ساتہٕ، تَمی ساتہٕ دِمہو۔ دوٚپنَس، نہ، نہ، نہ۔ بہٕ ووتُس أمِس دُکاندارِ بارِ، مےٚ دوٚپُس، ہَتَے، ژٕ مہ کَر میٛانہِ خانٛدارنہِ سۭتۍ بحث کینٛہہ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، أمِس سۭتۍ زیوٗن نہٕ مےٚ زانٛہہ۔ تہٕ ژٕ کَس یہِ ہسا مجال چھےٚ؟ بیٚیہِ وَنَے بیٛاکھ چیٖز، مےٚ یہِ چھُ پَلوَن ہٕنٛز کَتھ۔ ییٚلہِ أمِس رِشتہٕ آیہِ خانٛدرٕ خٲطرٕ، اچھا۔ میون تہِ رِشتہٕ آیہِ، میٲنۍ تہِ واریاہ ٹیکنی آیہِ أمِس۔ أمِس آیہِ میانہِ کھۄتہٕ لۄکٕٹۍ لٔڑکہٕ تہِ، ٹھیٖک۔ ینگ لٔڑکہٕ تہِ۔ مگر نہ مون أمۍ سٕنٛدۍ گرِکیو تہٕ نہ أمی۔ ٹھیٖک۔ دوٚپنکھ، نہ، اَسہِ چھُنہٕ یہِ ہسا یہِ یِم زیادٕ لۄکٕٹۍ نہ کینٛہہ۔ اَسہِ چھُنہٕ لٔڑکہٕ گژھِ بوٚڑُے پہنتھ آسُن، ایجڈٕے آسُن، کیٛازِ یُس برونٛٹھ تہِ لگہِ۔ تہٕ گٔے یِہٕنٛز کَتھ۔ وۄنۍ ووٚنوٕ تۄہہِ میسیج۔ میسیج واریاہ اَصٕل، علی جی، بہٕ چھُس وَنان، واریاہ اَصٕل کَتھ کٔر سۭتۍ، وَنیوٕ تۄہہِ نیران نیران، وَنیوٕ تۄہہِ درشکن خٲطرٕ اَکھ میسیج، واریاہ اَصٕل۔ تہٕ یہِ چھُ میسیج تہِ، تہٕ یہِ چھُ ریئل، یَتھ وَنان چھِ ریئل معنی منٛز، اَصٕل معنی منٛز، یۄس اَسُن کَتھ، خوشی کَتھ چھِ وَنان۔ یہِ اوس نفرا اَکھ گٲڑۍ چَلان۔ سُہ اوس مارا گٲڑۍ چَلان تہٕ بہٕ ووتُس تٔمِس نِش، مےٚ دوٚپُس، "مارا، تُہۍ کیٛاہ کَران؟" دوٚپُن، "ژٕ چھُکھ باورٕ، بوزنہٕ چھُے نہٕ یِوان۔" ٹھیٖک۔ دوٚپُن، "ژٕ چھُکھ باورٕ۔" مےٚ دوٚپُس، "اَہَن سا، تہٕ یہِ ہسا یہِ ٹیسٹ تَل درٛاو نہٕ کینٛہہ تہٕ لُکھ چھِ وَنان یی۔" دوٚپُن، "ہے، ژےٚ چھُے نہ بوزنٕے، بہٕ چھُس گٲڑۍ صاف کَران۔" مےٚ دوٚپُس، "تۄہہِ توٚرُم فِکرِ کوٚت گژھُن چھا کُن؟" دوٚپُن، "آ، مےٚ چھُ گژھُن کھووُر سالَس۔" مےٚ دوٚپُس، "بیٚیہِ کُس چھُے سۭتۍ؟" دوٚپُن، "خانٛدارِنۍ تہٕ شُرۍ۔" مےٚ دوٚپُس، "تُہۍ کَتٮ۪ن بِہِو؟" دوٚپُن، "ہے، ژٕ ما چھُکھ مۄڑٕ پٮ۪ٹھ آمُت؟" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "ہے، گاڑِ منٛز کَتٮ۪ن چھُ بیٚہن؟" مےٚ دوٚپُس، "توتہِ ہاو وۄنۍ کیٛاہ گژھی ژےٚ؟" أمۍ کھوٗژ دٲر مارو، دوٚپُن، "ییٚتٮ۪ن بیٚہن سٹیرِنٛگ پٮ۪ٹھ بہٕ، ییٚتٮ۪ن بیٚہم خانٛدارِنۍ، پٔتۍ کِنۍ بیٚہنم شُرۍ۔" مےٚ دوٚپُس، "اچھا، کر دٲر بنٛد۔" تہٕ درٛاس بہٕ۔ دوٚپُن، "ہے، ژٕ یہِ اکھ مِنٹ، ژےٚ کیٛازِ پرٛژھُتھ مےٚ؟" مےٚ دوٚپُس، "مےٚ اوس تھوڑا کنفیوٗجن دٮ۪ماغس منٛز۔" دوٚپُن، "کیٛاہ کنفیوٗجن؟" اَمہِ برونٛٹھ مارا ییٚلہِ یہِ صاف اوس کرناوان گٲڑۍ، یہِ اوس أمِس دَپان، ییٚمِس صاف، یہِ صفٲیی چھُ کران، "ہے، یَپٲرۍ ترٛاو، بونٹس پٮ۪ٹھ ترٛاو، ہے، یَتھ بمپرس پٮ۪ٹھ ترٛاو، شمپوٗ لاگُس، شیٖشس ترٛاو، وایپرس کُن ترٛاو، یَتھ ترٛاو، ٹٲرن کُن، رِمہِ کُن ترٛاو، رِمہِ کُن، شمپوٗ مَتھ۔" تہٕ مےٚ دوٚپُس، مےٚ اوس کنفیوٗجن۔ دوٚپُن، "کیٛاہ کنفیوٗجن؟" مےٚ اوس باسان، تُہۍ ما بِہِو اَتھ رِمس پٮ۪ٹھ، اَتھ بمپرس پٮ۪ٹھ، پٔتۍ کِنۍ، یا کینٛہہ۔ دوٚپُن، "کیٛازِ؟" مےٚ دوٚپُس، "ژےٚ کرنٲوٕتھ نا یِہوٚے جاے صاف۔ ییٚتٮ۪ن بِہُن چھے، سۄ جاے کرنٲوٕتھ نہٕ صاف کینٛہہ۔" ٹھیٖک۔ تِتھَے کٔنۍ لایفہِ منٛز تہِ چھُ یی۔ أسۍ چھِ نیٚبرِم جاے کران صاف۔ یِتھ کٔنۍ پننِس پانس کرٛیٖم پاوڈر متھو، نیٚبرٕ تھاوو دیوارس سجٲیِتھ، ٹایلہٕ سجٲیِتھ، لُکھ گژھن أمیٖر بنُن۔ خانٛدرس منٛز کوٗتاہ چھِ أسۍ ضایع کران؟ ہاو باو، ہاو باو، لُکن ہُنٛد ہاو، بِلکُل۔ أمی کٔرۍ أسۍ ضایع۔ تہٕ جناب عالی، مگر یتھ چیٖزس سۭتۍ اصلی ییٚتٮ۪ن أسۍ یتھ چیٖزس سۭتۍ کٲم چھِ ہیٚنۍ پننِس دِلس سۭتۍ، سُہ من چھِنہٕ أسۍ صاف تھاوان کینٛہہ۔ یِتھَے کٔنۍ اَمی موٗجوٗب چھُ وَنان، اَتھَے ووت نہٕ من تہِ چھَلہاو، تیٚلی دادٮ۪ن نِش أسۍ بَلہاو، حسد تہٕ پِتراتھ بَرہون تھانَس، بدلاو اَنہاو پننِس پانَس۔ واہ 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 واہ، واریاہ اصل انل جی، واریاہ اصل انل جی۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ تۄہہِ شُکریہ ادا کران زِ پٔزی پٲٹھۍ آز آو یِتھ کٔنۍ تۄہہِ ووٚنوٕ، مطلب، بہٕ اوسُس پرٛاران رٮ۪تس، آز پیوٚو یِمن ژٮ۪تس۔ ژٮ۪تس۔ بِلکُل، بہٕ چھُس درشکن تہِ، وٕچھن والٮ۪ن تہِ سارنٕے یِہے رِکویسٹ کران کہِ یہِ چھُ اکھ اصل اِنِشیٹِو، یُس جے کے بھومی ہیوٗمن ویلفیئر یہِ سوسایٹی چھِ، کلچر سوسایٹی چھِ، یِہُنٛد اصل اِنِشیٹِو اکھ، یِم تہِ اکھ زان اکھ پہچان یُس یہِ پروگرام چھُ تھوٚومُت یِمو، یِم تہِ سانہِ یتھ کمیونٹی منٛز تِتھۍ کینٛہہ یہِ ہسا کلاکار ونہوکھ یا کانٛہہ تہِ شٲعر چھُ، سُہ رایٹر چھُ، کانٛہہ کُنہِ تہِ جانرُک آسہِ، یِمن کانٛہہ کسب آسہِ کُنہِ تہِ، یِم چھِ تۄہہِ برونٛہہ کُن واتناوان، سو that تُہۍ تہِ گٔژھِو۔ اینڈ بہٕ چھُس دپان، اتھ منٛز پزِوٕ تۄہہِ بِلکُل کُنہِ ساتہٕ انٹریکشن یِمن، یِم لۄکٕٹۍ نوجوان چھِ سٲنۍ پیٖڑی، کیازِ کہِ تِم تہِ برونٛٹھ اَنٕنۍ، سو that کہِ تِم تہِ پَکَن برونٛٹھ کُن، یِم ڈرگ ایڈِکشن یا ڈرگ ایبیوٗز چھِ، یِمن نِش روزن تِم دوٗر۔ تہٕ بیٚیہِ سٲنۍ سوسایٹی، یہِ چھُو تۄہہِ اکھ چیٖز، تۄہہِ چھو نہٕ پَیی تُہۍ کۭژاہ بٔڑ کٲم چھِو کران، کیازِ کہِ یہِ چیٖز میلہِ نہٕ تِمن کُنہِ لایبریری منٛز کینٛہہ۔ چلو، میٲنۍ کتھ چھِ، مےٚ چھِ تِم آن لاین، مگر تِتھۍ تہِ رایٹر أنۍہوکھ تُہۍ یتھ منٛز، تِتھۍ شٲعر، یِمن سۭتۍ یِم روٗبروٗ ٲسۍ نہٕ آز تام گٔمٕتۍ کینٛہہ، یِمن ٲسۍ نہٕ پَے کہِ یہِ کٔمۍ چھُ لیوٗکھمُت یا یہِ نظم کٔمۍ سُنٛد چھُ یا باقٕے چیٖز۔ سۄ چیٖز کران، یہِ چھُو تۄہہِ اکھ ہیرِٹیج، یہِ ہسا یہِ پرزرو کران، یہِ چھِ اکھ لایبریری، یہِ جے کے بھومی ونس نہٕ، بہٕ ونہٕ جے کے بھومی لایبریری چھِ، یتھ منٛز سون art, culture and language preserve چھُ گژھان۔ تہٕ تُہۍ کٔرِو یہِ لایک، شیئر تہٕ کمنٹ کٔرۍزیو ضروٗر، صرف نہٕ میٲنِسٕے پروگرامس منٛز، یِہنٛدِس سارنٕے پروگرامس، تہٕ یتھ چینلہِ دِیِو پنُن لول تہٕ ماے بٔرِو، تہٕ بیٚیہِ کٔرِو یِمن حوصلہٕ افزٲیی۔ تہٕ کلاکارس خٲطرٕ تہِ چھُ حوصلہٕ افزٲیی یی آسان نیران نیران ونہٕ بہٕ کہِ سُہ چھُنہٕ آسان رۄپین ہُنٛد محتاج کینٛہہ، تہٕ نہ دِژ یِمو مےٚ وُنیُک تام۔ سُہ چھُ آسان ژرِ پوٚپُک محتاج۔ مگر یہِ ژرِ پوٚپ گژھِ وایُن تہِ تگُن۔ یِم زنان موہنی چھِ، تِم کرن پنُن کھووُر اتھٕ نٮ۪بر۔ تِم وٕچھن اتھ منٛز چھُ خاندار سُنٛد فوٹو۔ یِم مردٕ موہنی چھِ، تِم تہِ کرن کھووُر اتھٕ نٮ۪بر۔ تِم تہِ وٕچھن اتھ منٛز چھُ فوٹو۔ کٔمۍ سُنٛد؟ زنانہِ ہُنٛد۔ نہ، نہ، نہ۔ تٔمِس مٔنٛزِم یٲرۍ سُنٛد، ییٚمۍ بہٕ تھاونس لوگُس۔ ژرِ پوٚپ یی پانے وَنہٕ۔ ناظریٖن، شُکریہ۔ شُکریہ، شُکریہ انل جی۔ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ تہہِ دِل سے شُکریہ۔ اگر موقعہٕ میوٗل کُنہِ وقتہٕ، بیٚیہِ کَرو تۄہہِ سۭتۍ کَتھ باتھ، واریاہ اَصٕل۔ تُہُنٛد بیٚیہِ شُکریہ۔ Thank you. ناظریٖن، پٔزی پٲٹھۍ چھِ دِل خۄش گژھان، دَپان کیٛاہ دَپان چھِ، دَپان ساروی کھۄتہٕ ٹف کیٛاہ چھُ؟ ایکٹنگ آرٹسٹ سورُے چھُ کرنہٕ یِوان، مگر ساروی کھۄتہٕ ٹف چھُ بیٛاکھ نفر اسناوُن، تٔمۍ سُنٛد دِل خۄش کرُن، یہِ زن انل چنگاری پٔتمیو 20 ؤریو پٮ۪ٹھ کران چھِ۔ لُکن اسناوان، گِنٛدناوان، تِتھ کٔنٮ۪تھ ہر کُنہِ منچس پٮ۪ٹھ، یُس کوٗتاہ سے کوٗتاہ تہِ دُکھی آسہِ، انِل جی یُن یہِ ڈوز اگر سُہ بوزِ، سُہ گژھِ ٹھیٖک۔ اَسہِ چھِ سٮ۪ٹھاہ مسرت حٲصِل زِ آز کوٚر اَسہِ یِمن سۭتۍ مُلاقات۔ ناظریٖن، ٲسِن اِجازت، بیٚیِس آتھوارِ دۄہ میلو بیٚیِس أکِس شخصیتس سۭتۍ۔ توٚتام نمسکار، نمسکار۔